خۄدا صٲبا، سُلہِ کیٛاہ با چھُم پٮ۪وان وۄتھُن۔ وۄنۍ اوس امہِ سُلہِ وۄتھنُک تہِ سہلٕے، مگر ہٮ۪کتھا چھَم نہٕ کینٛہہ تہِ آسان یَتھ پانَس۔ وۄنۍ تہِ بٕڈییَس۔ یُس جوان تہٕ خوٗبصوٗرت ٲسٕس بہٕ اَکہِ وقتہٕ، وۄنۍ تہِ روٗزٕس نہٕ بہٕ تِژھ کینٛہہ۔ مگر تَمہِ پَتہٕ چھُ آسان اللہ تعالیٰ ہَن یہِ اولادہ دیُتمُت، خاندار چھُ آسان گَرَس منٛز۔ مگر ییٚلہِ نہٕ یِم تہِ چھِ لَگان کُنے، پَتہٕ چھُ أکِس ماجہِ پٮ۪وان یہِ گَرٕ سٲلِم پانسٕے پٮ۪ٹھ۔ پَتہٕ چھِ پٮ۪وان پنٛنیوٕے نَکھو وۄتھُن، یِمو کۄٹھیو پٮ۪وان پَکُن، گَرٕ تہِ پٮ۪وان پَکناوُن۔ واے میٛانہِ خۄدا صٲبا، بہٕ چھَس دَپان، ییٚلہِ بہٕ وٕچھان چھَس پَنُن نیٚچوٗ یِتھ کٲٹھۍ دربٕدٔری کَران تہٕ گَرَس کُن نہٕ وٕچھان، بہٕ چھَس دَپان، یہِ تَمہِ ساتَن گژھان چھُ، بہٕ کِتھ کٲٹھۍ باوٕ سُہ کٲنٛسہِ؟ ژے چھَسَے۔ وۄنۍ چھِ پانہ مےٚ باسان وۄتھُن۔ کَرَکھ بہٕ آلو یِمَن مٲلہِ پٔتھرَن، وٕچھِ یِیَکھ ما اِنصاف میون، میون تہِ ما یِیَکھ اِنصاف تہٕ دیٖہَن مےٚ ییٚتھَس ژۄچہِ کھنٛڈ أنِتھ۔ بہٕ تہِ چَمہٕ ہا چایہِ کَپ۔ یِم چھِ پانہٕ وۄتھان 10-12 بَجے نِندرِ۔ خاندار سُہ تہِ چھُنہٕ کٲمہ کارا کَران کِہیٖنۍ تہِ۔ اَکھ چھُم پٮ۪وان گَرٕ تہِ پَکناوُن، بیٚیہِ کیٛاہ با چھُم پٮ۪وان نیٚبرٕ تہِ کٲم کَرٕنۍ۔ لُکہٕ گَرَن چھَس گژھان مستوٗرات ٲسِتھ کٲم کَرنہِ۔ کَرٕ کیٛاہ؟ کَرَکھ بہٕ وۄنۍ آلو، وٕچھِ وۄتھَن ما۔ دوٚپمو حظ عزیٖز صٲب، تَلہٕ حظ ؤتھِو تھوٚد۔ تَلہٕ حظ کیٛاہ چھُو کَران اَتھ پنٛنہِ جوٲنی تُہۍ؟ وٕچھتو کۭتِس ٹایمَس چھُو آسان تُہۍ شۄنٛگِتھ۔ تَلہٕ حظ ؤتھِو تھوٚد، نٮ۪مازِ سجدٕ ٲسۍتو دِوان مہربٲنی کٔرِتھ۔ وۄنۍ کیٛاہ چھُو آسان کَرُن تۄہہِ دۄہَس؟ توتہِ اگر نٮ۪مازٕے پٔرِہو، اَتھ روحَس روزِہو سکوٗن۔ اہن حظ، کٲم کار ٲسوٕ کَران، سُہ تہِ ژھُنوٕ سٲلِم کینٛہہ ترٛٲوِتھ۔ وۄنۍ ہے گَرِ چھُو آسان دۄہَس بِہِتھ، توتہِ سوٗنٛچتو میونُے۔ تھوٚد ٲسۍتو وۄتھان مہربٲنی، مےٚ تہِ ٲسۍتو پَلزان تھوڑا بہت۔ مےٚ تہِ آسہِ ہا آسٲیِش گژھان یَتھ کامہِ منٛز۔ سٲلِم کٲم کیٛاہ با چھَم پٮ۪وان پانَے کَرٕنۍ۔ بہٕ چھَس دَپان، بہٕ کیٛاہ با مَرٕ یِتھَے کٲٹھی تہٕ تۄہہِ تہِ روزِوٕ نہٕ خبرا وبرا بِلکُل تہِ کِہیٖنۍ۔ تَلہٕ حظ وۄتھان آس تھوٚد، یہِ نِکہٕ تہِ آسی وۄتھان۔ ٲسِو دۄنوَے بِہِتھ کِچنَس منٛز، آسہٕ ہاو تٔتھی کَتھ باتھ کَران، أتی مِلہِ ہا سکوٗن۔ اوٚتَے دوٚپمَے آیکھا ژٕ صُبحٲے پگہٲے۔ ژےٚ مےٚ ساسہِ لٹہِ چھُمے ووٚنمُت، مےٚ نَے ٲسۍ ڈِسٹٔرب کران بِلکُل تہِ کِہیٖنۍ۔ ہڑے یُکُن بوز، بہٕ تُلے کُنہِ ساتن تھاپیرے، بہٕ دِمے اتھ بٕتھِس دٲرِتھے، زٕ چھلہٕ نِمے بہٕ ژےٚ کٔرِتھ۔ بوٗزتھا؟ نیر ہیٚرِ کَنے، نیٚچوٗ چھُے اَڈٕ ژوٚٹ، کرُس آلو، دوٚپُس وۄتھ مےٚ دِ ژوٚٹ أنِتھ۔ اہنہِ بہٕ کیٛاہ کرے؟ مےٚ کتھ چھکھ ژٕ لٔجمٕژ پتہٕ؟ دوٚپمے مجبوٗری ٲس یا ژےٚ تمہِ ساتن مےٚ سۭتۍ خانٛدر کرُن؟ ونتم، ونتم، ژےٚ کٔمۍ ژھٕنے یی بٔڑ بٮ۪مٲرۍ تہٕ ژےٚ کرییوتھ مےٚ سۭتۍ خانٛدر؟ اہنی کارس پٮ۪ٹھ کوٚت چھِ ہم واتان؟ مےٚ نَے آو تتھ سۭتۍ آے کِہیٖنۍ۔ ژھُنُم ترٛٲیِتھ۔ وۄنۍ اتھ منٛز کیٛاہ چھُ؟ یہِ مےٚ پانس خۄش گژھِ تہِ کرٕ۔ بوٗزتھا، ژےٚ اگر نہٕ یتھ گرس منٛز روزُن چھُے، تۄہہِ لگہِ یا دروازٕ چھُ یَلَے، ژٕ ہٮ۪ککھ نیٖرِتھ۔ مےٚ ٲسۍ زِ نہٕ صُبحٲے پگہٲے بٕتھِ یِوان بِلکُل تہِ کِہیٖنۍ۔ نہ حظ، دوٚپمو، کۄس کوٗر چاہہِ پنُن یوٗتاہ بدقٕسمت؟ ؤنۍ تو مےٚ، یہِ حظ چھِ میٲنِس تٔمِس مٲلِس جنت گار سٕنٛز غلطی، ییٚمۍ بہٕ یَتھ مُصیٖبتَس لٲجنَس۔ تَمہِ ساتہٕ وٕچھُن نہٕ کینٛہہ زِ یہِ ییٖژاہ اَصٕل کوٗر چھَم۔ تھوڑا چھُن پوٚرمُت تہٕ بیٚیہِ چھُس پَرنُک شوق، مگر کٔرٕن میٲنۍ زندگی تہِ خراب۔ یِم سٲنۍ مٲلۍ مٲج تہِ چھِنہ دَپان زِ أسۍ چھِ تُہٕنٛدِ موٗجوٗب بہتر چاہان، مگر پَتہٕ چھِ پٔشراوُن، پَتہٕ چھِ پیٚتراوُن پٮ۪وان اَسے۔ یِمَن کَتہِ چھِ آسان پَے اَسہِ پٮ۪ٹھ کیٛاہ چھُ پَتہٕ گُزران۔ خٲر، اللہ تعالیٰ کٔرِنَس وۄنۍ مغفرت۔ بہٕ کیٛاہ ہٮ۪کَس ؤنِتھ؟ کوٚرُن تَمہِ ساتہٕ یوٗتاہ ہیوٚکُن کٔرِتھ، مگر تَمہِ پَتہٕ۔ آہ! نِندٕر تہِ کیٛاہ بہٕ کَرٕ آز جان۔ مےٚ باسان بہٕ دِمَے گۄڈٕ فونَس نظر۔ سنیپ ونیپ ما چھُ کٲنٛسہِ سوٗزمُت؟ گۄڈٕ کَرو سنیپ چیک، پَتہٕ شۄنٛگو بیٚیہِ أڑِس گھنٹَس کھنٛڈَس تہٕ پَتہٕ وۄتھو آرام سان۔ ٲخٕر کَرُن تہِ کیٛاہ چھُ مےٚ؟ سکوٗل سُہ چھُس نہٕ بہٕ گژھٲنی۔ ہفتَس منٛز دِوان اَکھ دۄہ۔ وارِ صٲبا، تَلہٕ تھوٚد وۄتھ، لٔج سا یہِ بَلاے۔ وۄتھ، وۄتھ، لٔج سا یہِ رَتہٕ چھَپہِ، آز وۄتھ تہٕ سُلے۔ تَلہٕ مےٚ دِیہَکھ نا ہُتھَس ژوٚٹ أنِتھ، بہٕ ہا چَمہٕ ہا چایہِ کَپ۔ مےٚ ہا چھُ یَتھ میٛادَس زَن تیٖل ہیوٗ پھیران أنٛدرٕ۔ تِلہٕ کرٛاے ہا ؤژھٕم زَن یَتھ میٛادَس۔ بۄچھِ ہا لٔجِم۔ دوٚپمَے کالہٕ تہِ ہا آیَس اورٕ ژیٖرۍ۔ ژےٚ پَیی چھے، ہُمَن ہا اوس تَتھ زٔمیٖنَس، تِمَن ہا ٲس تَتھ واریاہ کٲم۔ دوٚپمَے وۄتھ تھوٚد، تَلہٕ مےٚ دِ ہُتھَس ژوٚٹ أنِتھ، بہٕ ہا چَمہٕ ہا چایہِ کَپ۔ مُصیٖبت۔ دوٚپمَے موجے آیکھَے ژٕ مےٚ صُبحٲے پگہٲے بٕتھِ۔ مےٚ نَے ٲسۍ زِ نہٕ بٕتھِ یِوان مہربٲنی کٔرِتھ کِہیٖنۍ تہِ۔ تَلَے مےٚ نَے چھُنہٕ وۄنۍ فون تہِ تُلمُت اَتھَس کٮ۪تھ کِہیٖنۍ۔ وٕنہِ نَے کھوج نہٕ مےٚ أچھ تہِ کِہیٖنۍ، ژٕ آیَکھ مےٚ برونٛٹھ۔ تَلَے نیر ییٚتھَس، مَے اَن مےٚ مُصیٖبت وٲلۍ ہنٛگ تہٕ منٛگَس پٮ۪ٹھ تُلِتھ۔ دی مےٚ تانٮ۪تھ شۄنٛگنہٕ۔ نیر، نیر گژھِ اَنہِ پانَے ژوٚٹ۔ کیٛاہ چھُے کَرُن؟ مےٚ کَتھ چھَکھ وَنان؟